السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ سٲروِین۔ تۄہہِ برونٛہہ کنہِ کرٕ بہٕ ویڈیو کلپ اکھ پلے، یُس ویڈیو کلپ پہلگام پٮ۪ٹھ آیہِ، یتھ منٛز ITBP بس ایکسیڈنٹ گوٚمُت چھُ، یتھ منٛز واریاہ کیجویلٹی گٔے، بیٚیہِ گٔے واریاہ زخمی، تقریباً موٗدۍ ستھ ٲٹھ اتھ منٛز، بیٚیہِ گٔے کٲم، بیٚیہِ گٔے تقریباً 40-45 نفر زخمی۔ مہربٲنی کٔرِتھ یِمن خٲطرٕ کٔرِو دُعا، یِم وٲتِن بیٚیہِ تِتھے کٔنۍ گرٕ پنُن، یِتھ پٲٹھۍ یِم راتھ وٕنکیٚنَس ٲسۍ گرِ پننہِ بِہِتھ۔ چلو، گۄڈٕ وٕچھِو تُہۍ ویڈیو کلپ، اور ویڈیو کلپ سٹارٹ کرنہٕ برونٛہہ چھِ تۄہہِ بٲیِس اَکٕے گُزٲرِش، اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔے چھِو، میٲنۍ چینل کٔرِو سبسکرایب، سۭتۍ سۭتۍ دبٲوِو بیل آیکن، سۭتۍ تھٲیِو آلس پٮ۪ٹھ۔ چلو، گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ، پتہٕ کرو ویڈیو کلپہِ ہٕنٛدِس بارس منٛز امہِ مزید بیٚیہِ کتھ۔ چلو، کیٛاہ چھُ تۄہہِ ویڈیو کلپ وٕچھِتھ باسان؟ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ یِہٕنٛدِ خٲطرٕ کٔرۍتو دُعا خۄدایَس کُنتھ زِ کہِ یِم کٔرِن خۄداوندِ کریٖم شفایہِ کامل عطا۔ یِم تہِ اتھ منٛز گُزرے، تِمن کٔرِن خۄداوندِ کریٖم مغفرت، جنت الفردوس کٔرِنکھ عطا، جنت الفردوس کٔرِنکھ عطا، جنت الفردوس کٔرِنکھ عطا۔ چلو، یہِ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، دِیِو پننِس بٲیِس اجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔